السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ پرو آز یُس زن اَسہِ سبق پوٚر اَسہِ، جاگو جاگو گُڈیا رانی۔ تَمِکۍ چھِ اَسہِ یِم سوال، وٕچھو کیٛاہ سوال چھِ، یِم چھِ پرٕنۍ آسان ضروٗری۔ تہٕ وٕچھو، پڑھیے اور سمجھیے۔ پڑھیے اور سمجھیے، پٔرِو تہٕ سمجھِو۔ گُڑیا، گُڑیا گٔے ننھی سی لڑکی، لۄکٕٹ مۄکٕٹ، ہاں، یعنی کوٗر۔ چھا تو، ہاں، لۄکٕٹ مۄکٕٹ کوٗر۔ تۄہہِ توٚرا فِکرِ؟ سویرا گوٚو صبح کا وقت۔ سویرا کیٛاہ گوٚو؟ صبحُک وقت۔ اُجالا گٔے روشنی، گاش۔ خوشبو گوٚو اچھی بو، یعنی اصل مُشُک۔ ہر سو گوٚو ہر طرف۔ کیٛاہ گوٚو؟ پرٛٮ۪تھ کُنہِ سایڈٕ۔ خوب گوٚو اچھا۔ خوب کیٛاہ گوٚو؟ اچھا۔ تہٕ سمان گوٚو وقت۔ سمان گوٚو وقت۔ اَمہِ پتہٕ چھُ اَسہِ دوٚیِم سوال ییٚتٮ۪تھ، سوچیے اور بتائیے۔ سوٗنٛچِو تہٕ پتہٕ ؤنِو سا۔ یِم چھِ سوال کران اَسہِ اورَے، چھُنہ؟ سوچیے اور بتائیے۔ سوٗنٛچِو تہٕ پتہٕ ؤنِو۔ ہر سو کیا لہراتا ہے؟ پرٛٮ۪تھ کُنہِ سایڈٕ کیٛاہ چھُ لہراونہٕ یِوان؟ یعنی پرٛٮ۪تھ کُنہِ سایڈٕ کیٛاہ چھُ باسان تۄہہِ؟ توٚرا فِکرِ؟ کیٛاہ چھُ؟ سبزہ ہی سبزہ۔ سبزہ ہی سبزہ۔ یعنی اتھ لیکھو یِتھ کٔنۍ، سبزہ، سبزہ۔ یہِ چھےٚ ترٛٹھ پیٚیہِ۔ سبزہ ہی سبزہ۔ سبزہ ہی سبزہ۔ توٚرا فِکرِ؟ سبزہ ہی سبزہ، یعنی ساروے طرفہٕ چھُ اَسہِ سبز، سبز باسان۔ توٚرا فِکرِ؟ کس چیز کی خوشبو پھیلی ہے؟ کَمہِ چیٖزٕچ چھِ خوشبو، یعنی اصل بو پھٔہلیمٕژ؟ یعنی کَمن ہٕنٛز؟ پھولوں کی۔ تھوٚوا یاد؟ ژۄٹرٲوِتھ لیکھُن، پھولوں کی خوشبو۔ پھولوں کی خوشبو۔ پتہٕ چھُ حروف الگ الگ کر کے لکھیے۔ حروف لیکھِو سا الگ الگ۔ وۄنۍ چھِ مثال یِتھ کٔنۍ، رانی، رانی چھِ نا ییٚمہِ جایہِ اَسہِ، ہاں؟ یہِ چھُ رانی اَسہِ، اگر رے الف نوٗن لۄکُٹ یے، یہِ چھُ رے الف نوٗن لۄکُٹ یے، رانی۔ یعنی ییٚتٮ۪تھ چھُ بیٛاکھ جاگو، جیم، الف، گاف، واو، جاگو۔ سبزہ، سیٖن، بے، زے، ہے، سبزہ۔ سونے، سیٖن، واو، نوٗن، بوٚڑ یے، سونے۔ جاگے، جیم، یِتھ کٔنۍ الف، گاف، بوٚڑ یے، جاگے۔ اپنے، الف، پے، نوٗن، بوٚڑ یے گوٚو اپنے۔ یِتھَے کٔنۍ چھُ حروف ملا کر لکھیے، حروف رلٲوِتھ لیکھُن۔ جیم، الف، گاف، واو گوٚو جاگو۔ کھاے، الف، لام، لۄکُٹ یے کیٛاہ گوٚو؟ خالی۔ کھاے، الف، لام، لۄکُٹ یے، خالی۔ کیف، تے، نوٗن، الف کیٛاہ گوٚو؟ کتنا۔ کیف، تے، نوٗن، الف، کتنا۔ توٚرا یاد؟ ہاں؟ یِتھَے کٔنۍ چھُ بیٛاکھ اَسہِ ییٚتٮ۪تھ لیکھِتھ۔ سیٖن، بے، زے، ہے کیٛاہ گوٚو؟ سبزہ۔ سیٖن، بے، زے، ہے، سبزہ۔ واو، رے، دال، لۄکُٹ یے۔ واو، رے، دال، لۄکُٹ یے گوٚو وردی۔ کیف، تے، الف، بے کیٛاہ گوٚو؟ کتاب۔ کیف، تے، الف، بے، کتاب۔ کیف، الف، پے، لۄکُٹ یے، کاپی۔ کیف، الف، پے، لۄکُٹ یے، کاپی۔ تھوٚوا یاد؟ تہٕ اَمہِ پتہٕ چھُ بیٛاکھ اَسہِ ییٚتٮ۪تھ لیکھِتھ، نیچے دیے ہوئے الفاظ میں سے درست لفظ چن کر خالی ڈبوں کو پر کریں۔ دَپان بۄنہٕ کَنہِ چھِ الفاظ آمٕتۍ دِتھ، ہاں، یِمن لیکھِو سا تُہۍ یِتھَے کٔنۍ، ہاں، یِتھ کٔنۍ زَن یورٕ کہِ اَمی حِسابہٕ، یہِ زَن مِثال آمٕژ چھِ، اَمی حِسابہٕ لیکھِو یِمن تہِ، ہاں، کٔرِو سا یِم خٲلی ڈَبہٕ پوٗرٕ۔ وٕچھو کیٛاہ چھُ، ییٚتٮ۪تھ چھُ اُجالا، ییٚتہِ گوٚو اندھیرا، ہاں، یعنی گاش تہٕ اَنہِ گوٚٹ۔ اچھا، تہٕ ییٚتہِ لیکھوس बुरा۔ کیٛاہ لیکھوس؟ बुरा۔ تھوٚو یاد؟ खुशबू تہٕ اَتھ کیٛاہ گٔے؟ बदबू۔ تھوٚو یاد؟ जागना، जागना گوٚو وۄتھُن، सोना شۄنٛگُن۔ आया، आया کیٛاہ گوٚو؟ یُن۔ تہٕ गया، गया گوٚو گژھُن۔ दिन، اَتھ گوٚو راتھ۔ چھا ٹھیٖک؟ अंदर، बाहर۔ تھوٚو یاد؟ پَتہٕ چھُ، یعنی یہِ اوس اَتھ لیکھِتھ، یہِ لیوٚکھ اَسہِ پٮ۪ٹھ کِنۍ اَتھ، یِمَن منٛز یورٕ کِنۍ لیوٚکھ نہ اَسہِ یہِ اَمہِ حِساب۔ تو یہ نظم اپنی نوٹ بک پر لکھیے اور زبانی یاد کیجیے۔ یہِ لیکھُن ژےٚ پننہِ اَتھ کاپی پٮ۪ٹھ یہِ نظم، تہٕ پَتہٕ کٔرِن زبٲنی یاد، تاکہِ کُنہِ ساتَن ما پیٚیو بوزناوُن۔ تہٕ أتھۍ سۭتۍ ٲسِن اَسہِ اِجازت۔ ہاں، انشاءاللہ الرحمن آیندٕ دِمو بیٛاکھ سبق تۄہہِ ہاونہِ برونٛٹھ کَنہِ۔ چھا ٹھیٖک؟ ہاں، تہٕ آز ٲسِن یوٗتُے۔ شُکریہ۔